حضرت آیت اللہ سید عبدالکریم کشمیری عٲرفِ بزرگوار، یِمن کُن منسوٗب سٮ۪ٹھاہ نفیٖس نۄقطہٕ چھِ ماہِ رمضان کِس سلسلس منٛز نقل آمٕتۍ کرنہٕ۔ أسۍ کرو یِم نۄقطہٕ اکہِ اکہِ تُہنٛدِس خدمتس منٛز پیش۔ یِمو منٛز گۄڈٕنیُک نۄقطہٕ چھُ یہِ کہِ اَسہِ پزِ نہٕ کوانٹِٹی پتہٕ لگُن۔ أسۍ مۄکلاوو سوٗرٕ، أسۍ مۄکلاوو ژھٔری دُعا۔ نہ، بلکہِ اَسہِ پزِ یہِ روحٲنی غذا شرٛپراوُن۔ غذا چاہے روحٲنی ٲسِن یا سُہ مٲدی ٲسِن، یہِ چھُ تیٚلے فٲیدٕ واتناوان ییٚلہِ یہِ جان پٲٹھۍ کھٮ۪نہٕ یِیہِ تہٕ پتہٕ شرٛپراونہٕ یِیہِ۔ سٲنۍ ساروی کھۄتہٕ بٔڑ مُصیٖبت چھِ یِہے کہِ أسۍ چھِ دیٖنہٕ کِس تہٕ شریعت کِس دِلس پتہٕ لٔگۍمٕتۍ۔ تہٕ اَمِچ گوٗج، یُس زن اَمیُک جوہر چھُ، سُہ چھُ اَسہِ مٔشرومُت۔ لہذا اَسہِ پزِ پننِس پانس سام ہیٚنۍ تہٕ خدا دِیِن اَسہِ اتھ وصیت پٮ۪ٹھ عمل کرنٕچ توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ غذا چاہے روحٲنی ٲسِن یا سُہ مٲدی ٲسِن، یہِ چھُ تیٚلے فٲیدٕ واتناوان ییٚلہِ یہِ جان پٲٹھۍ کھٮ۪نہٕ یِیہِ تہٕ پتہٕ شرٛپراونہٕ یِیہِ۔ صبحُک گاش۔